راتھ تام ٲسٕس گرِکٮ۪ن خاص، ینہٕ گوم طلاق تنہٕ چھَس اُداس۔ مٲلِس ماجہِ ٲسٕس باسان پٔری خاص، وۄنۍ چھَس مالنِس منٛز زن مُسافِر خاص۔ گُلۍ گٔنٛڈِتھ چھِ ونان تنہا راز، یۄس کورِ بٔنِتھٕے تٔمِس گژھِ کرُن عزت خاص۔ السلام علیکم آل فرینڈز۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو، تیٚلہِ کٔرۍزیو تنہٲیِن چینل سبسکرایب، بیٚیہِ دبٲیزیو بیل آیکن، کیٛازِکہِ یہِ چھِ دِل پھٕٹہِ مےٚ تنہٲیِن چینل۔ أزِچ یۄس یہِ سٹوری چھےٚ، مےٚ چھُ باسان یِژھ پرژھٲنۍ آسہِ نہٕ محبتس منٛز بیٚیہِ کٕہٕنۍ گٔمٕژ۔ چلو کرو أزِچ سٹوری شروع۔ السلام علیکم۔ دوٚپُن، تنہا بھائی، بہٕ وَنہٕ ہٲے نہٕ ژےٚ یہِ، مگر بہٕ چھَس وَنان، یِتھ کٲٹھۍ مےٚ لوٚگ دھونٛکھٕ، یِتھ کٲٹھۍ گژھِ نہٕ لَگُن کٲنٛسہِ دھونٛکھٕ۔ یۄس غلطی مےٚ گٔے، سۄ گژھِ نہٕ گژھٕنۍ کٲنٛسہِ تِژھ غلطی۔ بہٕ چھَس ہر دۄہ مَران۔ بہٕ چھَس وَنان، میٛٲنۍ کانٛہہ بیٚنہِ گٔژھ نہٕ تِتھ کٲٹھۍ پرژھٲنۍ گژھٕنۍ۔ مےٚ ؤنِن دُنیا پاگل، مگر بہٕ وَنہٕ پوٚز تنہا بھائی، مےٚ سۭتۍ کیٛاہ گوٚو؟ بہٕ کِتھ کٲٹھۍ گٔیَس ہر جایہِ رُسوا؟ غلطی چھِ سارنٕے گژھان، مگر یۄس مےٚ غلطی گٔے، سۄ مہٕ گٔژھِنۍ کٲنٛسہِ میٛانہِ بیٚنہِ۔ مےٚ دیُت پننِس بٲژَس دھونٛکھٕ، سُے غم چھُم ہر دۄہ ماران۔ بے وفاہَس خٲطرٕ مےٚ چھِ پَے مےٚ کوٚر گۄناہ، مگر بہٕ چھَس وَنان، بیٚیہِ میٛٲنۍ کانٛہہ بیٚنہِ گٔژھ نہٕ یُتھ گۄناہ کَرٕنۍ۔ اس لیے چھَس ہر دۄہ مَران۔ بہٕ چھَس وَنان، بیٚیہِ مہٕ پیٚیِن کٲنٛسہِ یُتھ سفر، یُتھ سفر مےٚ وُچھ۔ دوٚپُن، تنہا بھائی، مےٚ اوس خانٛدر کٔرِتھ۔ بدقسمتی سان آو اَکہِ دۄہ اور لٔڑکہٕ اکھ۔ بہٕ ٲسٕس تَتہِ سالَس۔ خبر مےٚ کیٛاہ گوٚو، سُہ اوس مےٚ وُچھان۔ مےٚ تہِ گوٚو خبر کیٛاہ۔ خبر مےٚ شیطانن زور دیُتا یا مےٚ کیٛاہ گوٚوا، کیٛازِکہِ اَتھ بارَس منٛز چھَنہٕ پَے لَگان کِہیٖنۍ، یُتھُے کٲنٛسہِ ہُنٛد چھُ گژھان۔ دوٚپُن، تنہا بھائی، أمۍ دیُت مےٚ نمبر، مےٚ روٚٹ۔ گۄڈٕنٮ۪تھ چھَس بہٕ سونٛچان، یہِ چھُ گۄناہ، مگر خبر دِلن مون نہٕ کِہیٖنۍ۔ مےٚ کوٚر أمِس فون، دوٚپمَس، تۄہہِ چھو پَے؟ دوٚپُن، کیٛاہ؟ دوٚپمَس، مےٚ چھُ خانٛدر کٔرِتھ۔ أمۍ ووٚن اورٕ، دوٚپُن، مےٚ چھِ پَے، مگر مےٚ گوٚو تۄہہِ سۭتۍ حدٕ کھۄتہٕ زیادٕ۔ دوٚپُن، تنہا بھائی، مےٚ ووٚن أمِس، دوٚپمَس، یہِ چھُے ژےٚ پَنُن وقت ضایع کَرُن، کیٛازِکہِ ژٕ چھُکھ اَنہور لٔڑکہٕ، بہٕ چھَس اَکھ خانٛدرٕ واجِنۍ، یہِ رِشتہٕ گژھِ نہٕ کِہیٖنۍ، بیٚیہِ چھُ یہِ گۄناہ۔ أمۍ ووٚن مےٚ اورٕ، کیٛاہ گۄناہ، کیٛاہ ثواب؟ مےٚ گوٚو چون، بہٕ مَرٕ نَتہٕ۔ بہٕ ہٮ۪کہٕ نہٕ ژےٚ وَرٲے بٔچِتھ کِہیٖنۍ۔ دوٚپُن، تنہا بھائی، مےٚ تہِ گوٚو دِلَس خبر کیٛاہ۔ خبر مےٚ شیطان زور گوٚوا یا مےٚ بدقسمتی ٲسا۔ مےٚ ووٚن أمِس، دوٚپمَس، ژٕ چھُکھ اَپُز وَنان۔ أمۍ ووٚن، دوٚپُن، ہٲیِتھ دِ مےٚ۔ دوٚپمَس، کیٛاہ؟ دوٚپُن، ڈاٹا ترٛاو یَلہٕ، بہٕ کَرو وٹسَپَس پٮ۪ٹھ پِک اَکھ سٮ۪نٛڈ۔ دوٚپُن، تنہا بھائی، أمۍ ژَچہِ نَرِ۔ یہِ چھِ مےٚ سوزان نَرِ ژٔٹِتھ۔ یہِ چھِ وَنان، وۄنۍ بیوٗٹھ یہِ۔ دوٚپُن، تنہا بھائی، وۄنۍ لٲج مےٚ أمِس سۭتۍ کَتھ کَرٕنۍ۔ دوٚپُن، تنہا بھائی، اَمہِ پَتہٕ چھَس بہٕ پنٛنِس خانٛدارَس ہِتَن زاگان۔ بہٕ چھَس تٔمِس صُبحٲے وَنان، "نیر ژٕ کامہِ، پَتہٕ گژھی ژیر۔" کیٛازِکہِ مےٚ ٲس نہ پرکھل لٔجمٕژ۔ بہٕ ٲسٕس پَنُن گَرٕ برباد کَران۔ یہِ ٲس نہٕ مےٚ پَے کِہیٖنۍ۔ دوٚپُن، أمۍ دِتۍ مےٚ تِم وعدٕ، تِم قسم کٔرِن مےٚ سۭتۍ۔ مےٚ اوس باسان، دُنیا تہِ چھُ مےٚ یِہوٚے، ٲخرت تہِ چھُ مےٚ یِہوٚے۔ بس یہِ مےٚ یہِ وَنہِ ہے، بہٕ ٲسٕس تی کران۔ دوٚپُن، بہٕ ٲسٕس صُبحٲے وَنان خانٛدارَس، "نیر، نیر جلدی، پَتہٕ گژھیو تۄہہِ ژیر،" کیٛازِکہِ مےٚ ٲس أمِس سۭتۍ کَتھ کَرٕنۍ۔ دوٚپُن، یہِ اوس مےٚ تِتھ کٲٹھۍ کَتھ کَران، مےٚ اوس باسان، پوٗرٕ دُنیا چھُ مےٚ یِہوٚے۔ دوٚپُن، مگر مےٚ ٲس نہٕ پَے یہِ کَرِ میٛانہِ زِندگی سۭتۍ یِتھ کٲٹھۍ۔ دوٚپُن، بہٕ ٲسٕس أمِس فون کَران، یہِ ٲس اورٕ وَنان، "بَتہٕ کھیوٚو تہٕ؟" بہٕ تہِ کھٮ۪مہٕ نہٕ کِہیٖنۍ۔ تھاو، بہٕ مَرٕ تیٚلہِ۔ دوٚپُن، تنہا بھائی، مےٚ اوس گژھان أمۍ سُنٛد یوٗتاہ۔ بہٕ ٲسٕس وَنان، یہِ چھِ مےٚ زِندگی، مگر مےٚ ما ٲس پَے، مےٚ چھُ پَنُن بٲژ میٛانہِ خٲطرٕ خوٗن کَڑان۔ سُہ چھُ پَنٕنۍ لۄکچار کوٚر تٔمۍ مےٚ خٲطرٕ ضایع۔ دوٚپُن، تنہا بھائی، تُہۍ چھِو بوزان یہِ؟ دوٚپمَس، ہاں جِگر، بہٕ چھُس بوزان۔ دوٚپُن، تنہا بھائی، بیٚیہِ چھُسو وَنان، کانٛہہ کوٗر مہٕ گٔژھِنۍ یِتھ کٲٹھۍ دھوکَس منٛز، کیٛازِکہِ یہِ پَنُن بٲژ چھُ، تہِ چھُنہٕ آسان کٕہٕنۍ۔ لُکھ چھِ کَتھو سۭتۍ دِلاس دِوان، مگر یُتھُے پٔزۍ پٲٹھۍ چھُ آسان تٔمۍ سٕنٛدِ خٲطرٕ کینٛہہ کَرُن، تَمہِ وِزِ چھِ پوٚت ہٮ۪وان سٲری۔ دوٚپُن، تنہا بھائی، أمۍ ووٚن مےٚ اَکہِ دۄہ، مےٚ یہِ سَمکھنہِ۔ مےٚ دوٚپمَس، "ژےٚ کَتہِ چھَتھ وٕنہِ پوٗرٕ میٛٲنۍ حقیٖقت بوٗزمٕژ؟" دوٚپُن، "کیٛاہ؟" دوٚپمَس، "مےٚ چھُ بَچہٕ اَکھ تہِ۔" دوٚپُن، "سُہ چھُنہٕ چون بَچہٕ کینٛہہ، سُہ چھُ میون بَچہٕ۔ ییٚلہِ بار دُبار یِژھ کَتھ کَرَکھ۔" دوٚپُن، تنہا بھائی، اَمہِ پَتہٕ گوٚو مےٚ أمِس پٮ۪ٹھ یوٗتاہ بھروسہٕ۔ بہٕ چھَس وَنان، بَس، یہِ چھُ تہٕ بیٚیہِ چھُنہٕ کٕہٕنۍ۔ أمۍ ووٚن مےٚ، دوٚپُن، مےٚ یہِ سَمکھنہِ۔ مےٚ دوٚپمَس، چلو ٹھیٖک چھُ۔ دوٚپُن، بہٕ گٔیَس أمِس تنہا بھائی۔ دوٚپُن، یِتھَے کٲٹھۍ چھِ کَتھ بَڑان، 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 بَڑان۔ ییٖتِس کالَس 5 ؤری گٔے۔ 5 وٕہٕرۍ ووٚن أمۍ مےٚ، دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ ژےٚ وَرٲے بٔچِتھ۔ مےٚ دوٚپمَس یورٕ وَدان وَدان، دوٚپمَس، بہٕ تہِ نہٕ ہٮ۪کہٕ نہٕ وۄنۍ ژےٚ وَرٲے بٔچِتھ۔ دوٚپُن، وۄنۍ کیٛاہ چھُے کَرُن؟ دوٚپمَس، یہِ ژٕ وَنَکھ۔ ییٚتٮ۪تھ چون بوٗٹھ، تَتٮ۪تھ میون سَر۔ دوٚپُن، أسۍ کَرو خانٛدَر۔ دوٚپمَس، چلو ٹھیٖک چھُ۔ دوٚپُن، تنہا بھائی، مےٚ اوس خانٛدار واریاہ اَصٕل۔ بہٕ چھَس وٕنہِ تہِ پَشتاوان۔ ہاں، سُہ اوس مےٚ وقتَس روب کَران، سُہ اوس مےٚ بے عزتی کَران، ہُہ اوس مےٚ محبتہٕ سان کَتھ کَران۔ مگر یہِ ہُمِس اوس میٛانہِ خٲطرٕ پٮ۪وان کَرُن، تہِ اوس نہٕ ییٚمِس پٮ۪وان کَرُن۔ واے خۄدایہِ، کٲنٛسہِ مہ گژھِنۍ یِژھ غلطی، یِژھ تنہا بھائی مےٚ گٔے۔ دوٚپُن، تنہا بھائی، مےٚ لٲج اَمہِ پَتہٕ پنٛنِس خانٛدارَس سۭتۍ لَڑٲے۔ بہٕ چھَس وۄنۍ أمِس ہِتَن زاگان، یہِ کَر ترٛایہِ مےٚ؟ پٮ۪ٹھٕ چھُ مےٚ موسوٗم بَچہٕ، بہٕ چھَس أمِس تہِ دھوکہٕ دِوان۔ کوٗتاہ چھُ یہِ محبت پَتھر پاوان۔ دوٚپُن، تنہا بھائی، مےٚ لٲج خانٛدارَس لَڑٲے، مےٚ لٲج تٔمِس اَپُز ہانٛژٕ، مےٚ ووٚن تٔمِس ہُہ، مےٚ ووٚن تٔمِس یہِ۔ مےٚ ٲس پَے، یہِ چھُ مےٚ سۭتۍ پیارٕ سان کَتھ کَران، یہِ کَرِ وُمرِ مےٚ سۭتۍ پیارٕ سان یِتھَے کٲٹھۍ کَتھ۔ دوٚپُن، تنہا بھائی، مےٚ دیُت پنٛنِس خانٛدارَس ڈِوورس۔ بیٚیہِ ترٛووُم بَچہٕ تہِ أمۍ سٕے۔ دوٚپُن، بہٕ چھَس أمِس وۄنۍ گَرِ فون کَران رٮ۪تَس دۄن رٮ۪تَن۔ یہِ چھُ وَنان، کینٛہہ چھُنہٕ پَرواے، بہٕ کَرٕ، بہٕ کَرٕ۔ بہٕ وَنہٕ گَرِکٮ۪ن، بہٕ کَرٕ۔ دوٚپُن، تنہا بھائی، أمِس اوس سورُے پنٛنہِ مطلب موٗجوٗب، باقٕے اوس نہٕ کِہیٖنۍ۔ بس، أمِس ٲس میٛٲنۍ زندگی خراب کَرٕنۍ۔ أکِس بَچَس نِش کٔرٕن موج جُدا۔ دوٚپُن، تنہا بھائی، اَمہِ پَتہٕ چھِ وَنان 5-6 رٮ۪تۍ بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، کیٛازِکہِ مےٚ چھِنہٕ گَرِکۍ مانان کِہیٖنۍ۔ دوٚپمَس، چلو جِگر، ٹھیٖک، ژےٚ چھِنہٕ گَرِکۍ مانان کِہیٖنۍ، مگر ژٕ کیٛاہ چھُکھ وَنان؟ دوٚپُن، بہٕ ما کَرٕ پَنٕنۍ زِندگی خراب، مےٚ دی نا پَگاہ کانٛہہ طعنہٕ، دَپہِ أکِس خانٛدرٕ واجنہِ سۭتۍ کوٚرُتھ ژےٚ، بہٕ کُس بُتھ تھاوٕ پنٛنٮ۪ن رِشتہٕ دارَن؟ بہٕ ہٮ۪کَے نہٕ کٔرِتھ۔ دوٚپُن، تنہا بھائی، نہ روٗزٕس بہٕ گَرٕ کانٛہہ، نہ روٗزٕس بہٕ گاٹھٕ کانٛہہ، کُنے جایہِ چھُنہٕ مےٚ سکوٗن۔ پَتہٕ گژھٕ ہا بہٕ گَرٕ۔ میٛانیو گَرِکیو اوس گۄڈٕنٮ۪تھٕے ووٚنمُت، میٛانہِ مٔمی اوس شک گوٚمُت، أمِس چھِ خبر کیٛاہ پَرٕ کَل۔ تٔمۍ اوس مےٚ ووٚنمُت گۄڈٕنٮ۪تھٕے، یور أنۍزِ نہٕ کینٛہہ۔ بہٕ ٲسٕس کِراے أمۍ سٕنٛدِ موٗجوٗب بَسان۔ بہٕ ٲسٕس موٚزوٗرۍ کَران۔ بہٕ ٲسٕس وَنان، اگر بہٕ أمِس پونٛسہٕ منٛگہٕ، خبر یہِ ما وَنہِ، یہِ چھُ پونٛسو موٗجوٗب مےٚ سۭتۍ کَران۔ تنہا بھائی، سُہ تہِ بَجاو، تٔمۍ تہِ کوٚر بدل خانٛدر، میٛٲنۍ خانٛدارَن تہِ کوٚر بدل خانٛدر۔ از بَن چھَس بہٕ دربٕدر۔ وۄنۍ چھُسو بہٕ تۄہہِ وَنان، گُلۍ گٔنٛڈِتھ کَران سارنٕے بیٚنٮ۪ن رِکوٮ۪سٹ۔ ہر کُنہِ گَرَس منٛز چھِ لَڑٲے گژھان، ہر کُنہِ گَرَس منٛز چھُ کینٛہہ گژھان۔ یہِ پَنُن بٲژ چھُ آسان، تہِ چھُنہٕ آسان کٕہٕنۍ، چاہے سُہ بد آسہِ یا رَد آسہِ یا کیٛاہ آسہِ۔ پَنُن بٲژ چھُ آسان پَننُے بٲژ۔ کانٛہہ ہایو تۄہہِ خواب، بہٕ چھُس چونُے، مگر سُہ چھُ سورُے دھوکہٕ۔ یہِ پَنُن بٲژ چھُ آسان، تہِ چھُنہٕ آسان کٕہٕنۍ۔ ہاں، أمِس گٔے مٲلِس ماجہِ سۭتۍ لَڑٲے۔ اگر یہِ مٲلِس ماجہِ نِش گژھِ ہے تہِ، خُلا گٔژھِتھ چھُنہٕ پَتہٕ مول موج تہِ سۄچھ کَران کِہیٖنۍ۔ یہِ پَنُن بٲژ چھُ آسان، تہِ چھُنہٕ آسان کٕہٕنۍ۔ وقتَس گژھِ ژوٚک مۄدُر ژالُن۔ یہِ چھِ میٛانٮ۪ن سارنٕے بیٚنٮ۪ن نصیحت۔ بیٚیہِ أمِس بیٚنہِ خٲطرٕ تہِ کٔرۍزیو دُعا، کیٛازِکہِ سارنٕے چھِ غلطی گژھان۔ بیٚیہِ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیَر، کیٛازِکہِ میٛٲنۍ بیٚنہِ بیٚیہِ کانٛہہ ما لَگہِ یِتھَے کٲٹھۍ مُصیٖبتَس۔ السلام علیکم۔